اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کا جو ہمارا موضوع ہے، وہ ہے انصاف۔ 1400 سال پہلے عرب کی سرزمین جہالت کے اندھیرے میں ڈوبی ہوئی تھی۔ ہر طرف عیاشی اور بے حیائی کا دور دورہ تھا۔ اکثر لوگ ان پڑھ اور جاہل تھے۔ ذرا ذرا سی بات پر ایک دوسرے کے ساتھ جھگڑ پڑتے تھے۔ انتقام کا جذبہ عام تھا۔ اکثر جھگڑے نسل در نسل چلتے رہتے۔ جھوٹ، فریب اور ریاکاری عام تھی۔ لڑکیوں کو زندہ دفن کیا جاتا تھا۔ امیر لوگ نخوت اور تکبر میں گرفتار تھے۔ ان کے لیے نہ کوئی قانون تھا اور نہ ان سے کسی طرح کی باز پرس ہوتی تھی۔ جو جی میں آتا تھا، کرتے تھے۔ غریبوں کو ہر طرح کی ذلت اٹھانا پڑتی تھی اور ان پر طرح طرح کے ظلم روا رکھے جاتے تھے۔ عرب کی یہ حالت جب انتہا کو پہنچی تو خدا کی رحمت جوش میں آئی اور اس نے حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کو نبی بنا کر بھیجا، تاکہ غریب، نادار اور بے کس لوگ عزت کی زندگی بسر کر سکیں۔ آپ نے یہ تعلیم دی کہ اللہ اور اللہ کے قانون کی نظر میں گورا اور کالا، عجمی اور عربی، امیر اور غریب سب یکساں ہے۔ کوئی چھوٹا بڑا نہیں ہے، البتہ اپنے عمل سے انسان چھوٹا بڑا ہو سکتا ہے۔ حضرت محمد صلی اللہ علیہ وسلم نے عدل اور انصاف کا یکساں قانون رائج کر کے انسانوں کے درمیان اونچ نیچ کے فرق کو یکسر ختم کر دیا۔ 1400 سال پہلے عرب کی زمین جہالت کے اندھیرے میں ڈوبی ہوئی تھی۔ 1400 ؤری برونٛٹھ یُس ہسا عربٕچ سرزمیٖن ٲس، تَتہِ ہسا ٲس جہالتٕے جہالت، یعنی عربٕچ یُس سرزمیٖن ٲس، سۄ ہسا ٲس اَنہِ گٔٹِس منٛز ڈُبیمٕژ۔ پرٛٮ۪تھ کُنہِ طرفہٕ ہسا ٲس، ییٚلہِ پرٛٮ۪تھ کُنہِ طرفہٕ یَتھ طرفَس کُن نظر پٮ۪وان ٲس، تَتہِ ٲس بے حیٲیی تہٕ بدکٲری چلان۔ یِم ہسا اکثر لوٗکھ ٲسۍ، تِم ہسا ٲسۍ اَن پَڑھ تہٕ جٲہِل۔ معموٗلی معموٗلی کَتھَن پٮ۪ٹھ آسہٕ گژھان لڑایہِ، أکِس بیٚکِس سۭتۍ ٲسۍ لوٗکھ جھگڑا۔ بیٚیہِ ہسا اوس، یُس ہسا بدلہٕ ہٮ۪نُک یُس جذبہٕ اوس، سُہ ہسا اوس عام۔ یِم ہسا لڑایہِ آسہٕ، یِم ہسا آسہٕ نسل در نسل چلان روزان۔ یُس ہسا یہِ اَپُز اوس تہٕ بیٚیہِ یُس ریاکٲری ٲس، اَمیُک یُس رِواج اوس، یہِ ہسا اوس عام۔ یُس ہسا یہِ، یِم ہسا لڑکی آسہٕ، یِم آسہٕ یِوان زِندَے دفن کرنہٕ۔ لوٗکھ ہسا ٲسۍ تکبرس منٛز گرفتار۔ یِمن خٲطرٕ ہسا اوس نہٕ کانٛہہ تہِ قانوٗن۔ کانٛہہ اگر یِم کینٛہہ غلطی کرہن، یِمن ہسا اوس نہٕ کٕہٕنۍ تہِ پرٛژھن گارن وول۔ یہِ کینٛژھا یِمن مرضی ٲس یِوان، یہِ کینٛژھا یِمن دِلس منٛز اوس یِوان، تہِ ٲسۍ یِم کران۔ یِم ہسا ٲسۍ، یِم غریٖب ٲسۍ، یِمن ہسا ٲسۍ پرٛٮ۪تھ کُنہِ ظُلمس منٛز گرفتار کران لوٗکھ۔ کم لوٗکھ؟ یِم ہسا ظٲلِم لوٗکھ ٲسۍ۔ ییٚلہِ ہسا یہِ عربٕچ یہِ حالت انتہاہس وٲژ، خۄداے سٕنٛز رحمت یُس ٲس، سۄ ہسا آیہِ جوشس منٛز تہٕ حضرت محمد صلی اللہ علیہ وسلم ہسا آیہِ نبی بنٲیِتھ سوزنہٕ۔ غریٖب تہٕ نادار لوٗکھ ٲسۍ، یِمو ہسا کٔرٕکھ کٲم، ییٚلہِ رۄب سٕنٛز رحمت آیہِ جوشس منٛز، یِمو ہسا کٔرٕکھ کٲم، سوٗزُکھ حضرت محمد صلی اللہ علیہ وسلم بحیثیت اکھ نبی بٔنِتھ، تاکہِ یِم ہسا لوٗکھ، غریٖب لوٗکھ چھِ، یِم ہسا ہٮ۪کن عزتٕچ زندگی بسر کٔرِتھ۔ بیٚیہِ ہسا یُس ہسا خۄداے سٕنٛز تعلیٖم چھِ، یُس ہسا خۄداے سُنٛد قانوٗن چھُ، خۄدایَس برونٛہہ کنہِ ہسا چھِ تمام یِم برابر لوٗکھ، چاہے کانٛہہ گوٚر چھُ یا کرٛہُن چھُ، عجمی چھُ یا عربی چھُ، چاہے أمیٖر چھُ یا غریٖب چھُ، سٲری ہسا چھِ برابر۔ کانٛہہ تہِ چھُنہٕ بوٚڑ، کانٛہہ تہِ چھُنہٕ لۄکُٹ خۄداے سٕنٛدِس قانوٗنَس برونٛہہ کنہِ۔ البتہ پننہِ عملہِ سۭتۍ ہسا چھُ اکھ اِنسان بوٚڑ تہِ بَنان تہٕ لۄکُٹ تہِ بَنان۔ عمل سے زندگی، کسی شاعر نے خوب فرمایا ہے، عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت سے نہ نوری ہے نہ ناری ہے۔ لوٗکَن خٲطرٕ ہسا آو اَکُے قانوٗن بَناونہٕ، تاکہِ یُس ہسا اِنسانَن منٛز باگ، اِنسانَن درمیان یہِ اوٗنٛچ نیٖچٕچ یہِ فرق چھِ، کانٛہہ بوٚڑ لۄکُٹ آسنٕچ یُس یہِ فرق چھِ، یہِ ہسا آیہِ ختم، مُکمل طور پٮ۪ٹھ ختم کرنہٕ۔